کر سا سلامہ۔ السلام علیکم دوستو۔ أسۍ چھِ وٕنکیٚنَس مانسبل کِس یَتھ ڈَلَس نِش۔ تُہۍ ہیٚکِو اَمیُک نظارٕ چیک کٔرِتھ۔ یہِ چھُ اَمیُک نظارٕ۔ بَڑٕ خوٗبصوٗرت چھُ یہِ۔ تہٕ ییٚتہِ چھِ کینٛہہ شِکارا تہِ۔ بوٹ ووٹ تہِ چھِ ییٚتہِ، یِم زَن یَتھ یہِ سیر چھِ کَرناوان یَتھ جھیٖلَس۔ أنٛدۍ أنٛدۍ چھِ پہاڑ، بَڑٕ خوٗبصوٗرتی ہِنٛدۍ پہاڑ۔ تہٕ یہِ چھُ جاوید صٲب۔ جاوید صٲب جُڑیو اَسہِ سۭتۍ۔ کیٛاہ حظ؟ جاوید صٲب، کَتہِ چھِو تُہۍ وٕنکیٚنَس؟ برابر مین مانسبلس منٛز۔ برابر مین مانسبلس منٛز۔ اچھا، مانسبل چھِو تُہۍ، ؤلِو یَپٲرۍ۔ ؤلِو یَپٲرۍ۔ یہِ وٕچھِو تُہۍ اَسہِ پٔتۍ کِنٮ۪تھ یِم جھیٖلُک نظارٕ۔ آ، جاوید صٲب، تُہۍ ؤنۍتو لُکن کیٛاہ میسیج چھِ تُہٕنٛز؟ لُکھ چھِ خۄش گژھان، اَڑٮ۪ن چھُنہٕ، اَڑٮ۪ن اَزروُن تہِ یِوان۔ اچھا۔ یِم کیٛاہ چھِ یہِ کَم چکر چھِ کران؟ اچھا، اچھا، نہ، لُکن تہِ پَزِ چکرس گژھُن، کیٛازِ آز چھُ بیٚہنُک ٹایم۔ یِمے چھِ پریشٲنی بِچار ختم کٔرمٕتۍ۔ نہ، آز چھُ بیٚہنُک ٹایم، اگر آز پنٕنۍ بچہِ سکوٗلن تہِ یِمو چھُ پونٛسہٕ باسان خبر کیٛاہ۔ بچن وچن تہِ چھِ آز سکوٗلن چھُٹی، اگر بچہِ پنٕنۍ فیملی سۭتۍ تہِ یِیِو، کُنہِ جاین گٔژھِو آز سیر تفریح خٲطرٕ، اَمہِ سۭتۍ چھُ سٹرٛٮ۪س گژھان کم، اَمہِ سۭتۍ چھُ ڈِپریشن گژھان کم۔ تہٕ باہر یِوان۔ بیٚیہِ چھُ ضروٗری اکھ تازٕ ہوا چٮ۪نہٕ سۭتۍ چھُ اِنسان تازٕ گژھان۔ تازے ہو جائے گا، تازے ہو جائے گا۔ جاوید صٲب، یِم زٔمیٖندار چھِ، یِم زٔمیٖندٲری آسان کران، یِمن کیٛاہ چھُکھ ژٕ وَنان؟ تِمن چھَنہٕ بِچارٮ۪ن وۄنۍ نیٚنٛدٕر تہِ یِوان راتَس۔ کیٛازِ؟ چھِ ژٔٹمٕتۍ أمۍ زٔمیٖندٲری۔ یِمن کیٛاہ روٗد پَزِ تِمن پیوٚو کِہیٖنۍ۔ یِمن کیٛاہ پَزِ کَرُن؟ چکر کَرُن؟ اہن حظ۔ ژٕ چھُکھ کران چکر، ژےٚ چھِ زٔمیٖن؟ شُکُر، الحمدللہ رب العالمین۔ أمۍ نہٕ باقٕے کوٚر نہٕ کِہیٖنۍ، أمۍ کٔر چکرٕے مےٚ کٔر چکرٕے یوت۔ زٔمیٖن چھی کینٛہہ ژےٚ؟ شُکُر خۄدایَس کُن۔ پنجاب زٕ ڈاے کھٔر۔ اچھا، پنجاب۔ پنجاب۔ تَتھ کُس واتان؟ سِکھ حظ۔ سِکھ؟ گاسہٕ تہٕ کۄم رَٹان تِم، توٚمُل سوزان مےٚ۔ اچھا، ٹھیٖک حظ، ضروٗری۔ ژٕ کیٛاہ وَنان؟ برابر، برابر۔ گاٹھس پٮ۪ٹھ سوزان۔ بہٕ کَتہِ چھَس بیٚیہِ کھٮ۪وان ہُہ چٮ۪ن توٚمُل بیٚیہِ؟ تیٚلہِ؟ کُچھ بِہاری، ییٚمِس نِش پَتہ چھِ۔ اچھا۔ کُچھ بِہاری، کُنج بِہاری۔ کُچھ بِہاری۔ چلو، یہِ چھُ نظارٕ اَسہِ پٔتۍ کِنٮ۪تھ ییٚمہِ جھیٖلُک، مانسبل جھیٖلُک۔ تہٕ وٕنکیٚنَس آیہِ أسۍ یور، اَسہِ دوٚپ تُہۍ تہِ کَرناوو روٗبروٗ یَتھ جھیٖلَس سۭتۍ، یَتھ جایہِ ہُنٛد۔ وۄنۍ وٕچھو تاکہِ تُہۍ تہِ گٔژھِو لُطف اندوز سَپدِو تھوڑا تُہۍ تہِ۔ چلو، بِہِو خۄدایَس حوالہٕ۔ خدا حافظ۔